غسل دِنہٕ وٲلۍ یِن، یِمن چھُ أمِس صاحبس غسل دیُن۔ مگر اے غسل دِنہٕ والیو، تُہۍ تھٲوزیو کینٛہہ چیٖزن ہُنٛد خیال، یُس اَسہِ وصیت کٔر جناب محمد رسول اللہ۔ نمبر 1، من غسل میتا، من غسل میتا فستر علیہ۔ غسل دِنہٕ والہِ، اے غسل دِنہٕ والہِ، یاد تھٲوزِ، یُس یہِ میت آسہِ، أمِس کٔرزِ ستر، أمِس کٔرزِ پردٕ، أمِس اندر یِم عٲب آسنَے، یہِ نہ یِمن عٲبن پردٕ تُلکھ۔ یِم بٮ۪مارِ، تِمن بٮ۪مارٮ۪ن اندر مبتلا آسن، تِمن بٮ۪مارٮ۪ن اندر شٲملِ حال آسن، تِم چھِنہٕ کُنہِ ساتہٕ ڈاکٹرس تہِ ہٮ۪کان ؤنِتھ، تِم چھِنہٕ کُنہِ ساتہٕ طبیبس تہِ ہٮ۪کان ؤنِتھ، یِمن چھُ شرم محسوٗس گژھان۔ اور یہِ شرم چھُ کُنہِ ساتہٕ یِمن قبرِ تام تہِ واتناوان۔ یہِ شرم چھُ یِمن کُنہِ ساتہٕ موتس کِس ٲسس منٛز تہِ واتان۔ شرم چھکھ آسان، میون شرم گاہ، میٲنۍ تِم اعضا، یِم نہٕ مےٚ ورٲے کٲنٛسے چھِ پتہ، بہٕ ہٮ۪کہٕ ہاو نہٕ یِم ہٲوِتھ کینٛہہ۔ لیکن آج اس کا جسم پڑا ہوا ہے اور یہ غسل دینے والے ہر ایک چیز کا مشاہدہ کرتے ہیں، اس کے جسم کو دیکھ رہے ہیں۔ یہِ اوس پننہِ زندگی اندر پنُن یہِ جسم چھپاوان، لیکن آج یہ اتنا محتاج ہے، آج یہ اتنا بے بس ہے، یہ آج کلام نہیں کر پاتا ہے، یہ انہیں کچھ کہہ ہی نہیں پاتا ہے۔ اس کا منہ کھلا ہے اور اس کے جسم کے اعضا پڑے ہوئے ہیں۔ یہ اپنے اوپر سے ایک مکھی بھی اڑا نہیں سکتا، اٹھا نہیں سکتا۔ یہ چھُ بے بس۔ أشهد أن سيدنا وسندنا ومولانا وهادينا ومرشدنا وحبيبنا وحبيب ربنا محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. أما بعد، قال الله تبارك وتعالى في كلامه العظيم، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ولنبلونكم بشيء من الخوف والجوع ونقص من الأموال والأنفس والثمرات وبشر الصابرين. صدق الله مولانا العلي العظيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. ربنا آتنا من لدنك رحمة وهيئ لنا من أمرنا رشدا. اللهم أعز الإسلام والمسلمين وأذل الكفر والكافرين، وأذل الكفر والكافرين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما. يا حنان يا منان يا حل المشكلات، أنت شافي، أنت كافي في مهمات الأمور، أنت حسبي، أنت ربي، أنت لي نعم الوكيل. اللهم رب ارحمهما كما ربياني صغيرا. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ربنا تقبل منا إنك أنت السميع العليم، وتب علينا يا مولانا إنك أنت التواب الرحيم. سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. رسول خدا بے مثال، اللہ اللہ، حسینس چھُم پُر جمال، اللہ اللہ، رسول خدا بے مثال، اللہ اللہ، حسینس چھُم پُر۔ سُہ گُل روو معطر، سُہ چھُم مُشکِ اذفر۔ سُہ گُل روو معطر، سُہ چھُم مُشکِ اذفر۔ گُلابس چھُم لازوال، اللہ۔ گُلابس چھُم لازوال، اللہ۔ سُہ چھُم نوٗرِ انور، سُہ چھُم شاہِ خاور۔ سُہ چھُم نوٗرِ انور، سُہ چھُم شاہِ خاور۔ مےٚ سُے عیٖز ہُنٛد چھُم ہلال، اللہ۔ مےٚ سُے عیٖز ہُنٛد چھُم ہلال، اللہ۔ مےٚ چھَم بے قرٲری، مےٚ چھَم انتظٲری، مےٚ چھَم بے قرٲری، مےٚ چھَم انتظٲری۔ یِم نا ونٛدس یِم زٕ لال، اللہ۔ یِم نا ونٛدس یِم زٕ لال، اللہ۔ لا حسینس چھُم پر جمال۔ نظام جہاں پد گو چانہِ با، نظام جہاں پد گو چانہِ باپ، صبح شام لیل و نہار اللہ، صبح شام لیل و نہار اللہ۔ نو دنیا نوک بان جنت ضرور، نو دنیا نوک بان جنت ضرورت، بہٕ وٕچھِ ہتھ بہٕ خوابا بار اللہ، اللہ بہٕ وٕچھِ ہتھ بہٕ خوابا بار اللہ، اللہ بہٕ وٕچھِ ہتھ بہٕ خوابا بار اللہ۔ یۄہے چھُم تمنا، یۄہے آرزو چھُم، یۄہے چھُم تمنا، یۄہے آرزو چھُم، بہٕ پادن کرٕ سر نثار اللہ، بہٕ پادن کرٕ سر نثار اللہ۔ ہیوا بہٕ یُتھُے چھُس نامِ محمد، ہیوا بہٕ یُتھُے چھُس نامِ محمد، چھُ روزان کٔمِس اختیار اللہ، اللہ چھُ روزان کٔمِس اختیار اللہ۔ رسول خدا بے مثال اللہ، حسینہ سُہ چھُم پُر۔ وبارك وسلم عليهم۔ غنیمت زندگی روزیا نہ روزیا، غنیمت زندگی روزیا نہ روزیا، خبر موتٕچ پتہ روزیا نہ روزیا۔ بہٕ پھیران چھُس توے یِمن لالہٕ زارن، بہٕ پھیران چھُس توے یِمن لالہٕ زارن، خبر باغس بہار روزیا نہ روزیا۔ واجب الاحترام ذی عزت بزرگو، ٹٲٹھِس نبی صلی اللہ تعالیٰ علیہ وسلمن ہٕنٛدیو ٹاٹھیو اُمتیو، السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ تمام تعریفن ہُنٛد حقدار چھُ اللہ وحدہ لا شریک۔ درود و سلام ٲسِن بر ذات محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلمن ہٕنٛدِس مقدس مطہر ذاتس پٮ۪ٹھ۔ گرامی قدر سامعین، اللہ تعالیٰ چھُ دُنیہُک نظام بسٲیِتھ اور دُنیاہس اندر چھُ مسلسل انسان یِوان اور مسلسل چھُ انسان گژھان۔ یِنُک تہٕ گژھنُک یہِ سلسلہٕ چھُ رواں دواں، جٲری سٲری۔ اللہ تعالیٰ چھُ دُنیاہس اندر پننِس بندس أنِتھ أمِس پننِس بندس کینٛہہ امتحانن اندر تراوان، کینٛہہ آزمٲیشن اندر تراوان۔ یِم حضرات یِمن آزمٲیشن اندر استقامتس پٮ۪ٹھ چھِ روزان، یِم حضرات یِمن آزمٲیشن اندر اللہ تعالیٰ سٕنٛدِس ذاتس پٮ۪ٹھ کٲمل یقین چھِ تھاوان اور پننیو اتھو منٛز چھُنہٕ دِوان، جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلمن ہٕنٛدِس دامانِ مبارکس یلہٕ تراوان کِہیٖنۍ۔ اور تِم حضرات چھِ مسلسل اتھ پٮ۪ٹھ ڈٔٹِتھ روزان۔ تِمنٕے آو وننہٕ، "ان اللہ مع الصابرین"، یقیناً چھُ اللہ تعالیٰ یِمن صبر کرن والٮ۪ن سۭتۍ۔ رۄب فرماوان، "ولنبلونکم"، اللہ تعالیٰ چھُ ایمان والٮ۪ن یہِ فرماوان کہِ ضروٗر آزماوو أسۍ تُہۍ، أسۍ کرو ضروٗر آزمٲیش تُہۍ۔ میانیو عزیزو، دُنیاہس اندر چھِ واریاہ افراد تِم یِم سموتھلی چھِ لایف گُزاران، آرام تہٕ آسٲیشہِ سان چھِ زندگی گُزاران، امتحان مٔنٛزۍ چھکھ نہٕ زندگی گُزاران۔ امہِ پتہٕ چھِ یِم دُنیا گژھان۔ بعض چھِ تِم، تِمن چھُنہٕ ایمان تہِ نصیٖبس گژھان، مگر یہِ چھُ خٲلق، یہِ چھُ معبوٗد، پننِس اتھ مخلوٗقس ونان، أسۍ آزماوو تُہۍ ضروٗر، ولنبلونکم۔ أسۍ کرو ذرا غور، اللہ تعالیٰ نے اس آیت کے اس حصے میں کاف کو بھی لایا اور نون ثقیلہ کو بھی لایا۔ یِمن عربیت سۭتۍ تھوڑا بہت زان آسہِ، شغف آسہِ، انہیں معلوم ہے، یُس مشدد نون کُنہِ جملہٕ کِس، کُنہِ سینٹنس کِس ٲخرس منٛز چھُ رۄب انان، اتھ منٛز چھُ زبردست قطعیت آسان، اتھ اندر چھُ زبردست تاکید آسان۔ تو فرمایا، "ولنبلونکم بشیء من الخوف"، تھوڑا کرو أسۍ تۄہہِ آزمٲیش۔ کمہِ سۭتۍ؟ خوفہٕ سۭتۍ۔ تۄہہِ آسہِ کُنہِ ساتہٕ دُشمن سُنٛد خوف مسلط، تۄہہِ آسہِ کُنہِ ساتہٕ پننٮ۪ن دُشمنن ہُنٛد خوف مسلط، تۄہہِ آسہِ بٮ۪مارِ ہُنٛد خوف مسلط، تۄہہِ آسہِ حالاتن ہُنٛد خوف مسلط، تۄہہِ آسہِ فتنن ہُنٛد خوف مسلط۔ لیکن ساتھ فرمایا، "بشیء من الخوف"، مگر یہِ خوف میانیو بندو، یہِ آسہِ نہٕ تیوٗت زیادٕ کینٛہہ، یہِ آسہِ نہٕ تیوٗت بٲری کینٛہہ، تُہۍ ہیٚکِو نہٕ اَمیُک بار تُلِتھ۔ یعنی تۄہہِ اندر آسہِ مےٚ گۄڈٕنیتھٕے یہِ صلٲحیت تھٲومٕژ، تۄہہِ اندر آسہِ مےٚ گۄڈٕنیتھٕے یہِ ورتھ تہٕ یہِ پوٹینشل تھوٚومُت کہِ اتھ خوفس اندر روٗزِو تُہۍ رۄب سٕنٛدِس دامنس تھپھ کٔرِتھ۔ "بشیء من الخوف والجوع"۔ کُنہِ ساتہٕ یی تۄہہِ زندگی اندر تِم لمحات، ییٚلہِ تُہۍ بۄچھِتۍ ٲسِو، ییٚلہِ تُہۍ، میانیو عزیزو، تۄہہِ کھٮ۪نس تہٕ چٮ۪نس خٲطرٕ کِہیٖنۍ آسہِ نہٕ، یا تۄہہِ نِش مال و دولت آسہِ نہٕ تَمہِ حسابٕچ کِہیٖنۍ، تۄہہِ نِش آسہِ نہٕ یہِ حظ آرامٕچ تہٕ آسٲیِش واجِنۍ زندگی کِہیٖنۍ، تۄہہِ نِش آسہِ نہٕ روزگار کِہیٖنۍ۔ دورِ جدیٖدس اندر اگر أسۍ وٕچھو، تۄہہِ نِش آسہِ نہٕ روزگار کِہیٖنۍ، روزگارٕچ کمی آسہِ تۄہہِ۔ والجوع، انسانس چھُ کُنہِ ساتہٕ یہِ افلٲسی تہٕ یہِ غُربت، یہِ غریٖبی کتُتھ واتناوان؟ کُفرس تانۍ واتناوان۔ مگر اتھ منٛز کٔرۍزیو تُہۍ، یُس ٲخرس پٮ۪ٹھ آو وننہٕ، تُہۍ کٔرۍزیو اتھ پٮ۪ٹھ صبر۔ ونقص من الاموال، کُنہِ ساتہٕ گژھِ تۄہہِ مالس تہِ نۄقصان۔ تُہۍ ٲسِو مالدار، تُہۍ ٲسِو تٲجر حضرات، تُہۍ ٲسِو تجارتس سۭتۍ یہِ تعلق تھاون وٲلۍ، مگر تُہنٛدِس تجارتس تہِ گژھِ نۄقصان، تۄہہِ آسن یِژھ آزمٲیش۔ میانیو عزیزو، اگر یتھ ؤریس پٮ۪ٹھ أسۍ نظر تراوو، یُس 2025 ؤری اوس کٔشیٖرِ خٲطرٕ، اللہ تعالیٰ ہس منٛگو، دپوس، پروردگار، یُس یِنہٕ وول ؤری چھُ سانہِ خٲطرٕ، الہ العالمین، گۄڈٕنیتھ تھٲوزِ سٲنِس ایٖمانس مستحکم۔ پروردگارا، سٲنِس ایٖمانس کٔرزِ حفاظت۔ رب العالمین سٲنِس ایٖمانس کٔرۍزِ حفاظت۔ پروردگار عالمین سانہِ کٔشیٖرِ کٔرۍزِ حفاظت۔ پروردگارا عالمِ اسلامس کٔرۍزِ حفاظت۔ رۄبا، یہِ ؤری یِیِن سانہِ خٲطرٕ خوشی ہُنٛد پیغام ہٮ۪تھ، یِیِن سانہِ خٲطرٕ رٕژر ہٮ۪تھ۔ پروردگارا، یِیِن سانہِ خٲطرٕ رٕژر ہٮ۪تھ۔ آمین یا رب العالمین۔ تۄہہِ گژھِ مٲلی نۄقصان۔ تہٕ بہٕ اوسُس عرض کران، یتھ ؤریس اندر أکِس سٲزشہِ تحت آو کٔشیٖرِ ہٕنٛز اکانمی زٔمیٖنس والنہٕ، لیکن کٲشرٮ۪ن چھُنہٕ وُنہِ تہِ یہِ کتھ فکرِ تران۔ یعنی گۄڈٕنیتھ آو اکھ کھوژناونہٕ، پتہٕ آو بیٛاکھ کھوژناونہٕ۔ اکہِ اندٕ چھِ یِوان دُنیہکِس نقشس پٮ۪ٹھ کٔشیٖر پیش کرنہٕ، ہے، یِم چھِ امنہٕ وٲلۍ لُکھ، اور اس میں کوئی شک ہی نہیں ہے۔ یِم چھِ امن ژھانڈان، یِم چھِ پیس ژھانڈان، مگر بیٚکہِ اندٕ چھِ کٔشیٖرِ ہٕنٛز حالت یِتھ پٲٹھۍ یِوان بدلاونہٕ، پوٗرٕ دُنیا چھُ یِوان کٔشیٖرِ نِش کھوژناونہٕ۔ لیکن اَسہِ چھُ یہِ حق، ہم دفاع کریں، ہم تمام انسانیت اور انسان اور عالم کو بتائیں، دنیا میں یہ ایک ایسی قوم ہے، یِم ہمدردی تھاون وٲلۍ چھِ۔ خیر، ونقص من الاموال والانفس۔ یِتھے پٲٹھۍ گژھِ تۄہہِ کُنہِ ساتہٕ جانن ہُنٛد تہِ نۄقصان، یعنی کانٛہہ ٹوٹھ آسہِ تُہنٛزِ زندگی اندر، تس دی پروردگار موت۔ کانٛہہ آسہِ سُہ یُس میدانِ کارزارس اندر شہادتُک جوت یہِ حض، شہادتُک جام فرمایہِ نوش۔ کانٛہہ آسہِ تۄہہِ منٛز سُہ کانٛہہ صاحب یُس بٮ۪مارِ اندر آسہِ مبتلا، یا أمِس سۭتۍ آسہِ تۄہہِ خاصا تعلق۔ والانفس، یا کانٛہہ نفر آسہِ سُہ، یہِ آسہِ بظٲہِر زِندَے، مگر زِندٕ آسہِ نہٕ۔ أسۍ چھِ وٕچھان واریاہ تِم افراد، اَسہِ پَزِ پروردگارس کُن شُکُر کرُن۔ بہٕ اوسُس یتھ ہفتس اندر گوس بہٕ أکِس صاحبس یہِ حض تعزیتس، اور تٔتھۍ گرس اندر چھُ بیٛاکھ جوان یُس پرُس سپٹمبرس اندر وینٹیلیٹرس چھُ کھوتمُت، اور آز تام چھُ تِتھے پٲٹھۍ، آز گوٚو نومبر میانیو عزیزو۔ اکھ دۄہ چھُ انسانس بٮ۪مار گژھان، زٕ دۄہ چھِ انسانس بٮ۪مار گژھان، بسترس پٮ۪ٹھ چھُ انسان روزان، أمۍ سٕنٛز کیفیت تہٕ حالت کیٛاہ چھِ آسان؟ اور یۄس وۄنۍ قریب قریب ہیوٚتُن ڈوٚڑ ؤری گژھُن، أمۍ سٕنٛز حالت تہٕ أمۍ سٕنٛدٮ۪ن گرِکٮ۪ن ہُنٛد برداشت۔ میانیو عزیزو، أسۍ منٛگو پروردگارس، یُتھ چھُ یتھ بستی اندر تہِ اکھ صاحب اکھ، دپوس، اے عرشہِ والہِ، ژٕ چھُکھ اللہ الصمد، مشورٕ چھُ اسہِ شوٗبان، مشورٕ چھُ اسہِ ضروٗرت، مشورٕ چھُ انسان کران۔ اے ستن آسمانن تہٕ زٔمیٖنن ہٕنٛدِ مٲلِکہٕ، ژےٚ چھُے نہٕ کٲنٛسے سۭتۍ مشورٕ کرُن۔ یِم یِمن وینٹیلیٹرن پٮ۪ٹھ چھِ واریاہ ٹایم گوٚو، عرشہِ والا، ژےٚ کیٛاہ کم گژھی؟ تِم کرُکھ امہِ مصیبت منٛز آزاد۔ ربا، تِم کرُکھ امہِ مصیبت منٛز آزاد۔ رب العالمین، تِمن فرماو تخفیف، تِہنٛدٮ۪ن مرضن کر علاج۔ اللہ، تِہنٛدٮ۪ن مرضن دِ شفا۔ آمین یا رب العالمین۔ والثمرات، رب فرماوان، گاہے گژھِ تۄہہِ تُہنٛدٮ۪ن پھلن تہٕ پیداوارس اندر تہِ نۄقصان، اور یہِ نۄقصان آسہِ تُہنٛدِ خٲطرٕ آزمٲیش، یہِ نۄقصان آسہِ تُہنٛدِ خٲطرٕ آزمٲیش۔ مگر اتھ دورس اندر کیٛاہ پزِ تۄہہِ کرُن؟ وبشر الصابرین، اور بشارت دِیِو حض صبر کرن والٮ۪ن، یِم یِمن ییٖژن پریشٲنین پٮ۪ٹھ، یِتھٮ۪ن حالاتن پٮ۪ٹھ صبرُک دامن یلہٕ تراون نہٕ کِہیٖنۍ، یِم آسن مسلسل صبر کران، بلکہ رب چھُ تعریفن منٛز پتہٕ دوٚیمِس آیس اندر یِمن حضراتن ہٕنٛز تعریف کران، الذین اذا اصابتهم مصیبة، یِم گٔے تِم لُکھ، ییٚلہِ یِمن آلام چھُ واتان، ییٚلہِ یِمن مصٲیب چھِ یِوان، ییٚلہِ یِمن حالات چھِ یِوان، ییٚلہِ یِمن پریشٲنی چھِ یِوان، یِم چھِ وَنان، قالوا انا للہ۔ دپان، أسۍ چھِ رۄبہٕ سٕنٛدی۔ یِم دپان، أسۍ چھِ تٔمۍ سٕے پروردگار سٕنٛدی، تٔمِس پروردگار سٕنٛدۍ، وَإِنَّا إِلَيْهِ رَاجِعُونَ، اور اَسہِ چھُ تٔسۍ کُن واپس گژھُن۔ یِم رۄب سٕنٛدۍ ٹٲٹھۍ بندٕ، تِم چھِ اتھ انتظارس اندر آسان۔ تِم چھِ رۄبس ونان، عرشہِ والی، ییٖتیٛاہ دۄہ مےٚ دُنیاہس اندر چھی، یِم دیٖزِ مےٚ رٕژرٕ سان گُزارنہٕ، یِم دیٖزِ مےٚ، یِمن دۄہن منٛز گٔژھۍ مےٚ اعمالِ صالحہ حٲصِل گژھٕنۍ، رٕتۍ اعمال حٲصِل گژھٕنۍ۔ ژٕ گوٚژھ رٲضۍ گژھُن، چون نبی صلی اللہ علیہ وسلم گوٚژھ مےٚ رٲضۍ گژھُن۔ مےٚ دیٖزِ یِتھ پٲٹھۍ زندگی گُزارنُک توفیق۔ یِم چھِ پننہِ زندگی اندر پرٛٮ۪تھ دۄہ محاسبہ کران، ییٚلہِ یِم صُبحٲے چھِ نیران تہٕ جانور سٕنٛدۍ پٲٹھۍ یۄس پکھ چھِ آسان، میانیو عزیزو، خٲلی، سونٛچ چھِ آسان خٲلی، یقیٖن آسان پروردگار سٕنٛدٮ۪ن خزانن پٮ۪ٹھ، پروردگار کرِ عطا۔ یِتھے پٲٹھۍ ییٚلہِ یِم صُبحٲے چھِ گرِ نیران، یِم چھِ پروردگار سُنٛدُے ناو ہٮ۪وان، بسم اللہ توکلت علی اللہ۔ بسم اللہ توکلت علی اللہ۔ ییٚلہِ دۄہس درٛایہِ، یِم چھِ باوضوٗ نیران، یِم چھِ باوضوٗ نیران، یِمن آو علاج دِنہٕ۔ ییٚلہِ فتنُک دور آسہِ، تُہۍ ٲسۍزیو باوضوٗ روزان، اور ییٚمہِ وضوٗ سۭتۍ، اَمہِ عبادتہٕ سۭتۍ کرِ پروردگار تۄہہِ حفاظت، تُہۍ گٔژھِو نہٕ فتنن اندر مبتلا۔ یہِ بناو پننہِ زندگی ہُنٛد شیوۂ زندگی۔ مومن گژھِ بہرحال کوٗشِش کرُن، أمِس گوٚژھ آسُن کم سے کم دۄہ کٮ۪ن 12 گھنٹن وضوٗ، اور ییٚمہِ ساتہٕ یہِ بسترس پٮ۪ٹھ گژھِ، یہِ گوٚژھ تَمہِ ساتہٕ تہِ باوضوٗ گژھُن۔ کیٛاہ پتہ کالہٕ شۄنٛگ، صُبحس وۄتھیا اَمہِ بستر منٛز کِنہٕ؟ پتہٕ ترٛاوو ذہنس اندر سۄ کتھ أسۍ، ییٚتٮ۪ن اَسہِ اختتام کریاو۔ امام بخاری نور اللہ مرقدہ، حدیث نمبر 1315، فرماوان جناب نبی اکرم صلی اللہ علیہ وسلم، ییٚلہِ کانٛہہ صاحب تۄہہِ برونٛہہ کنہِ مرِ، ییٚلہِ کانٛہہ عزیز تۄہہِ برونٛہہ کنہِ مرِ، ییٚلہِ کانٛہہ رشتہٕ دار تُہُنٛد مرِ، تُہۍ کیٛاہ گٔژھِو کرٕنۍ؟ تُہۍ کیٛاہ گٔژھِو کرٕنۍ؟ اسرعوا بالجنازہ۔ تُہۍ گٔژھِو جنازس اندر جلدی کرٕنۍ، تُہۍ گٔژھِو نہٕ ہُمِس تہِ پیارٕنۍ، ییٚمِس تہِ پیارٕنۍ۔ دۄہن وادن، ہفتہٕ وادن گٔژھِو نہٕ تُہۍ انتظار کرٕنۍ کِہیٖنۍ، بلکہِ تُہۍ گٔژھِو تتھ شریعتس پٮ۪ٹھ عمل پیرا سپدٕنۍ، یُس شریعت تھٲونو پروردگارن بذریعہ محمد رسول اللہ۔ بلکہِ تُہۍ کٔرۍزیو اتھ جنازس اندر اسرعوا بالجنازہ، جنازس اندر کٔرۍزیو جلدی۔ جنازٕ دٔپِتھ گوٚو، یہِ حظ دفنس تام چھُ وُنہِ أمِس مردس اسہِ واریاہ کامہِ کرنہِ۔ نمبر 1، ییٚمہِ ساتہٕ أمِس روح گوٚو قبض، باقٕے کامہِ بوزو تۄہہِ، وُنہِ چھُ تۄہہِ ضروٗرت جلد از جلد یہِ تُلون، أمِس دِمو غسل۔ أمِس مردس دِمو غسل۔ مگر ییٚلہِ أسۍ مردس غسل دِمو، گۄڈٕ کرو أسۍ اَمہِ خٲطرٕ تھوڑا بہت ریہرسل، گۄڈٕ کرو أسۍ تیٲری اَمہِ برونٛہہ۔ عام چھِ أسۍ وٕچھان، میانیو عزیزو، باتھ روٗم چھُ گرِ اصل آسان، بہتریٖن باتھ روٗم۔ اگر یہِ باتھ روٗم بوٚڑ چھُ اور صاف باتھ روٗم چھُ، بہتر چھُ پننِس أمِس میتس، أمِس دِمو غسل أتھۍ باتھ روٗمسٕے اندر، اگر یہِ صاف پاک چھُ۔ اگر یہِ اصل باتھ روٗم چھُ، أسۍ کرو کوٗشِش، تِکیازِ اتہِ چھُ پردُک زیادٕ اہتمام اور اتہِ چھُ کوٗشِش، زٕ یا ترٛےٚ یا ژور نفر چھِ شریعت ونان، یِم تُہۍ غسل دِیِو۔ امہِ ساتہٕ تہِ چھِ أسۍ رٮ۪واجس پتہٕ آسان، بعض بدنصیب، امہِ ساتہٕ تہِ اتھس منٛز کیمرہ رٔٹِتھ۔ امہِ ساتہٕ گوٚژھُے ژےٚ یہِ خیال آسُن، یہِ اوس راتھ اَسے سۭتۍ، یہِ اوس کھٮ۪وان اَسے سۭتۍ، چٮ۪وان اَسے سۭتۍ، مےٚ سۭتۍ میٲنِس گرس اندر، مگر وٕنکیٚنس چھُ أمۍ سُنٛد روح قبض۔ وٕنکیٚنس پزِ مےٚ سونٛچُن پانہ، آز چھُ یہِ، صُبحس آسہٕ بہٕ، صُبحس آسہٕ۔ توے فرمووُکھ، یُس غسال آسہِ، یہِ گژھِ متقی تہٕ پرہیزگار آسُن۔ یہِ گژھِ متقی تہٕ پرہیزگار آسُن، پروردگار سُنٛد خوف تھاون وول آسُن۔ یہِ گژھِ سِر بوج آسُن۔ تہٕ بہتر گیاو امہِ ساتہٕ اتھ گرِ منٛز اگر نیٚچو چھُ، مٲلِس دی غسل۔ مٲلِس دی۔ بعض علاقن اندر چھِ واریاہس ٹایمس پٮ۪وان پیارُن کہِ ہے غسل دِنہٕ وولُے چھُنہٕ۔ ژٕ کوتاہ بدنصیب چھُکھ۔ غسل کیٛاہ چھُ؟ غسل چھُ سُے یُس ژٕ پانس چھُکھ دِوان۔ اتھ منٛز چھا اضافہٕ کینٛہہ؟ غسل چھُ سُے یِتھ پٲٹھۍ ژٕ پانس چھُکھ غسل دِوان، یِتھے پٲٹھۍ چھُ أمِس میتس تہِ غسل دیُن، سوائے کینٛہہ چیٖزن ہُنٛد خیال تھٲیِتھ۔ اس لیے کوٗشِش کرو، ییٚلہِ سٲنِس گرس اندر یُتھ معاملہٕ گژھِ، بہٕ کرٕ تیار پنُن پان۔ اگر امہِ خٲطرٕ اسہِ کانٛہہ صٲحِب چھُ، سُہ چھُنہٕ اُجرت رٹان، شرعی مسلہٕ چھُ۔ اگر کانٛہہ نفر خٲلِص غسلٕے یوت آسہِ دِوان، أمِس یِہوٚے حظ کٲم آسہِ، شریعتن ووٚن، أمِس ہیٚکِو تُہۍ اُجرت تہِ دِتھ۔ شریعتن ووٚن، أمِس ہیٚکِو تُہۍ اُجرت تہِ دِتھ، یہِ ہیٚکہِ اُجرت تہِ رٔٹِتھ، مگر قۄربان گژھو یِمن غسل دِنہٕ والٮ۪ن پٮ۪ٹھ۔ یِم چھِ گامن اندر بسن وٲلۍ۔ ییٚتہِ اوس ماحول یُتھ، اگر اکھ اوس بٮ۪مار گژھان، اکھ اوس پریشان آسان، سورُے گام اوس پریشان آسان، سٲرسٕے گامس ٲس پریشٲنی آسان۔ الحمدللہ، وُنہِ چھُ بستین اندر یُتھ ماحول، اَسہِ چھُنہٕ پٮ۪وان غسل وٲلِس پونٛسہٕ دِنۍ۔ کِنہٕ دِوان چھِ أسۍ؟ دِوان چھِ سا؟ اہن حظ، دِوان چھِس، لٮ۪کَے چھِس پَتہٕ ژاران، بُربَلا چھِس پَتہٕ وَنان، اور تَمہِ پَتہٕ چھِس کٔٹھۍ پَتہٕ کَڑان۔ یہِ چھُ أسۍ کَران۔ مگر بہتر اِنسان گوٚو سُہ، اگر کٲنٛسہِ اَسہِ پٮ۪ٹھ احسان کوٚر، اگر نہٕ بہٕ أمِس پٮ۪ٹھ سۭتۍ احسان تہِ کَرٕ کِہیٖنۍ، مگر پَتہٕ گوٚژھ نہٕ بہٕ أمِس تکلیٖف واتناوُن۔ مےٚ گوٚژھ اَمہِ چیٖزُک احساس، یہِ حظ پوٗرٕ زندگی احساس آسُن، یہِ چھُ مےٚ مٲلِس غسل دِنہٕ وول، یہِ چھُ مےٚ، یہِ مستوٗر چھِ میانہِ ماجہِ غسل دِنہٕ واجِنۍ۔ اس لیے ییٚلہِ یہِ غسلس والون، میانیو عزیزو، باضٲبطہٕ پردُک اہتمام، ترٛےٚ ژور نفر یِم غسل دِمو۔ زندگی اندر مٲلۍ ژھانڈے تریش، ژےٚ دِژتھس نہٕ کِہیٖنۍ، ماجہِ ژھانڈے تریش، ژےٚ دِژتھس نہٕ کِہیٖنۍ۔ پتہٕ چھِ أسۍ رٮ۪واجن، وَلہٕ حظ لٲن چھُو کران، وَلہٕ حظ ترٛاو حظ آبہٕ نٲر، وَلہٕ حظ ترٛاو حظ آبہٕ نٲر۔ چٲنِس مٲلِس یہِ تھاو یقیٖن، چٲنِس مٲلِس پٮ۪ٹھ چھُنہٕ یہِ چانہِ اَتھٕ آبہٕ نٲر پٮ۪وان کینٛہہ، بلکہِ چٲنِس مٲلِس پٮ۪ٹھ، چٲنِس جسمس پٮ۪ٹھ یہِ نارُ نار پٮ۪وان۔ أمِس چھُ باضٲبطہٕ یہِ چیٖز محسوٗس گژھان اور اَمے یہِ شر اور یہِ تکلیٖف، یہِ درد چھُ أمۍ سٕنٛدِس دِلس اندر چھُپِتھ آسان۔ یہِ کس وَنہِ؟ یہ وَنہِ، یہِ وَنہِ کس؟ تہٕ وَنہِ کس خلاف؟ یہ تو آگے اس کا بیٹا ہے، یہ تو آگے اس کی بیٹی ہے، یہ تو آگے اس کا بھائی ہے۔ یہِ کس وَنہِ؟ توے یِم حساس حضرات چھِ آسان۔ تُہۍ وٕچھُکھ واریاہ تِم عمری لحاظ تِم لۄکٕٹۍ آسان، مگر تِہنٛدٮ۪ن بٕتھٮ۪ن پٮ۪ٹھ چھُ یِم چیٖز اَتھِ یِوان، تِہُنٛد ریش چھُ وَنان، تِہنٛدِ کَلُک یہِ مَس چھُ وَنان، تِہُنٛد بُتھ چھُ آسان وَنان، یِم چھِ غمگیٖن اور یہ جوانی میں ہی بوڑھا ہو چکے ہیں۔ یِم چھِ جوٲنی اندر بُجرٕکۍ یِمن بٕتھٮ۪ن پٮ۪ٹھ آثار۔ اور ویسے بھی یہاں پر مجھے یاد آیا، بٕتھِس پٮ۪ٹھ یہِ ریش آسُن چھُ اللہ تعالیٰ سٕنٛز اکھ نعمت اکھ۔ آدم علیہ السلام، ییٚلہِ تٔمِس گۄڈٕ اَمہِ مویے مُقدس اندرٕ، مویے مُبارکہٕ اندرٕ اکھ وال گوٚو سفید، أتی دِژٕن آواز، یا رب ما هذه، پروردگارا، یہِ کیٛاہ؟ میانہِ ربہٕ، یہِ کیٛاہ؟ یِمو ما اوس وُچھمُتُے کٲنٛسہِ یہِ سفید گژھان۔ یا رب ما هذه، پروردگارا، یہِ کیٛاہ؟ اللہ تعالیٰ ہن ووٚننس واپس جواباً، یا آدم، هذه کرامة، اے آدم، یہ تو تیرا بڑھاپا ہے، اے آدم، یہ تو تیری بزرگی ہے، اے آدم، یہ تو تیری عزت ہے۔ سفید ریش گژھُن، یہِ چھُ چون عزت۔ أتی آدم علیہ السلام واپس ونان پروردگارس، رب زدنی کرامة، پروردگار، میون یہِ عزت بڑھاو، پروردگار، میون یہِ عزت بڑھاو۔ میانیو عزیزو، تیٲری کرو غسلہٕ خٲطرٕ، کینٛہہ افراد یِن۔ یُس غسل دِنہٕ وول آسہِ، یہِ گژھِ نیت کرُن۔ یہِ گژھِ نیت کرُن، مےٚ چھُ أمِس غسل دیُن، اور نیت چھِ أسۍ ونان، یہِ حظ نیت چھِ أسۍ ونان دل کا ارادہ، دل کا۔ اس سے پہلے ہم اس کو سنیں، یہ حدیث سنیے آپ، فإن تك صالحة أسرعوا بالجنازة، جنازس منٛز کٔرِو جلدی، تِکیازِ اگر یہِ میت مرن وول پرہیزگار اوس، یہِ نیک اوس، یہِ رُت اوس، یہِ رۄب سُنٛد ٹوٹھ اوس، یہِ باعمل مُسلمان اوس، یہِ اوس نہٕ چٲنۍ تہٕ میٲنۍ پٲٹھۍ کہِ أمِس آسہِ لُکن ہٕنٛز فِکر، لُکھ کیٛاہ کران، بلکہِ أمِس آسہِ 24 گھنٹہٕ پنٕنۍ فِکر، ییٚلہِ یہِ کلہٕ آسہِ راتہٕ مۄنٛگلہٕ سٕنٛدۍ پٲٹھۍ شامس بۄن کُن ترٛاوان، تٔتی آسٮ۪س پننِس وجوٗدس کُن نظر۔ أتی آسہِ سونٛچان، پروردگارا، آز دۄہس کۭتیاہ بُرٕ عملہٕ کٔرۍ مےٚ، پروردگارا، رٕتۍ اعمال کۭتیاہ کٔرۍ مےٚ آز۔ یہِ آسہِ سونٛچان تہٕ حساب محاسبہ کران پننِس پانس۔ فخير تقدمونها إليه، فرمووُکھ، اگر یہِ رُت آسہِ، تیٚلہِ واتنٲیِن یہِ بلٲیی کُن، رٕژرس کُن جلدی۔ یعنی اب جو آگے قبر کا تذکرہ آ رہا ہے، یُس أمۍ سٕنٛز قبر چھِ بٕتھِ کنہِ پیاران أمِس، یہِ قبر چھو تۄہہِ وحشت ناک باسان، یہِ قبر چھو تُہنٛدِ خٲطرٕ خطرناک آسان، یہِ قبر چھُ تُہنٛدِ خٲطرٕ تنہٲیی ہُنٛد چھتہِ، تنہٲیی ہُنٛد گرٕ آسان، لیکن أمِس خٲطرٕ چھُ جنتٕکیو باغو منٛزٕ اکھ باغ یہِ۔ اگر یہِ رُت اوس، اگر یہِ ٹوٹھ اوس، بلکہِ أمِس چھُ چشمہٕ ییٖژاہ کھۄلان، أمِس چھِ قبرِ ہٕنٛدۍ تمام منٲزِل اَتھِ یِوان۔ اکھ گوٚو ظٲہِر، بیٛاکھ گٔے اَمہِ پتہٕ أمۍ سٕنٛز برزخی زندگی۔ اس سے پردے ہٹائے جاتے ہیں، اسے سب کچھ نظر آتا ہے۔ یہِ چھُ وَنان پننٮ۪ن یِمن لواحقیٖنن، مگر أمۍ سٕنٛز آواز کُس بوزِ ییٚمہِ ساتہٕ؟ تُلِو مےٚ دٔستی، تُلِو مےٚ دٔستی اور مےٚ نِیِو اَتھ خٲرس کُن۔ مےٚ نِیِو۔ کینٛژن قبر چھے پوزن شیرے، کینٛژن قبر چھے سیاہ چاہ۔ کینٛہہ گٔے صاحبو چانے ویرے، کینٛہہ گٔے زیرے کہ گمراہ۔ وَإِن تَكُ سِوَى ذَلِكَ، اگر یہِ رُت اوس نہٕ کِہیٖنۍ، اگر یہِ پرہیزگار اوس نہٕ کِہیٖنۍ، اگر یہِ گۄناہ گار اوس، تیٚلہِ آو وننہٕ، تیٚلہِ آو وننہٕ، تیٚلہِ تُلیوٗن یہِ جلدی، تیٚلہِ تُلیوٗن یہِ جلدی، یعنی تُہنٛدٮ۪ن گردنن پٮ۪ٹھ یُس بوج چھُ، تُہنٛدٮ۪ن گردنن پٮ۪ٹھ یُس بوج چھُ، تُہنٛدِس گرس منٛز یُس بوج چھُ، یہِ بوج تُلِو تھوٚد، یہِ کٔرِون قبرِ حوالہٕ، یہِ کٔرِون قبرِ حوالہٕ۔ تہٕ بہٕ اوسُس عرض کران، میانیو عزیزو، اتھ حدیثس اندر آیہِ اَسہِ تاکید کرنہٕ، اتھ میتہٕ سٕنٛدِس معاملس اندر کٔرۍزیو تُہۍ جلدی۔ بہرحال، غسل دِنہٕ وٲلۍ یِن، یِمن چھُ أمِس صاحبس غسل دیُن، مگر اے غسل دِنہٕ والیو، تُہۍ تھٲیزیو کینٛہہ چیٖزن ہُنٛد خیال، یُس اَسہِ وصیت کٔر جناب محمد رسول اللہ۔ نمبر 1، من غسل میتا، من غسل میتا فستر علیہ۔ غسل دِنہٕ والہِ، اے غسل دِنہٕ والہِ، یاد تھٲیزِ، یُس یہِ میت آسہِ، أمِس کٔرزِ ستر، أمِس کٔرزِ پردٕ، أمِس اندر یِم عٲب آسنَے، یہِ نہ یِمن عٲبن پردٕ تُلکھ، یہِ نہ یِمن عٲبن پردٕ تُلکھ۔ میانیو عزیزو، سٲنۍ حقیقت کیٛاہ چھِ؟ پوٗری زندگی یِم با عمل مسلمان تہٕ با ایمان مسلمان، رٕتۍ مسلمان، یِم چھِ پننِس سترس حفاظت کران۔ یِم چھِ پننِس سترس حفاظت کران۔ یِم چھِنہٕ پنُن ستر کٲنٛسہِ برونٛہہ کنہِ کھولان کینٛہہ، حتیٰ کہ یِم چھِنہٕ پنُن یہِ وجوٗد پننِس گرٕ بٲژس علاوٕ ہاوان کٲنٛسہِ۔ یِم چھِنہ با حیا آسان۔ اور یِم چھِ تنہٲیَن اندر تس معبوٗدِ برحقس۔ بعض بٮ۪مارِ چھِ تِم، یِم بٮ۪مارِ تِمن بٮ۪مارٮ۪ن اندر مبتلا آسن، تِمن بٮ۪مارٮ۪ن اندر شٲملِ حال آسن، تِم چھِنہٕ کُنہِ ساتہٕ ڈاکٹرس تہِ ہٮ۪کان ؤنِتھ، تِم چھِنہٕ کُنہِ ساتہٕ طبیبس تہِ ہٮ۪کان ؤنِتھ۔ یِمن چھُ شرم محسوٗس گژھان، اور یہِ شرم چھُ کُنہِ ساتہٕ یِمن قبرِ تام تہِ واتناوان۔ یہِ شرم چھُ یِمن کُنہِ ساتہٕ موتس کِس ٲسس منٛز تہِ واتان۔ شرم چھکھ آسان، میون شرم گاہ، میٲنۍ تِم اعضا، یِم نہٕ مےٚ ورٲے کٲنٛسے چھِ پتہ، بہٕ ہٮ۪کہٕ ہاو نہٕ یِم ہٲوِتھ کینٛہہ۔ لیکن آج اس کا جسم پڑا ہوا ہے اور یہ غسل دینے والے ہر ایک چیز کا مشاہدہ کرتے ہیں، اس کے جسم کو دیکھ رہے ہیں۔ یہِ اوس پننہِ زندگی اندر پنُن یہِ جسم چھپاوان، لیکن آج یہ اتنا محتاج ہے، آج یہ اتنا بے بس ہے، یہ آج کلام نہیں کر پاتا ہے، یہ انہیں کچھ کہہ ہی نہیں پاتا ہے۔ اس کا منہ کھلا ہے اور اس کے جسم کے اعضا پڑے ہوئے ہیں۔ یہ اپنے اوپر سے ایک مکھی بھی اڑا نہیں سکتا، اٹھا نہیں سکتا۔ یہِ چھُ بے بس۔ اور یِم چھِ أمِس غسل دِوان، یِم چھِ أمِس غسل دِوان۔ او غسل دِنہٕ والہِ، نمبر 1، أمِس میتس کٔرزِ ستر، اللہ اکبر۔ انسانس چھُ امہِ پتہٕ یِم فضٲیل بوٗزِتھ ذہنس منٛز یِوان، مےٚ تہِ گوٚژھ پروردگار یہِ سعادت حٲصِل کرُن، بہٕ تہِ گوٚژھُس غسل دِنہٕ وول بنُن، تِکیازِ ستر اللہ علیہ من الذنوب 40 مرة، پروردگار کرِ چٲنۍ گۄناہ 40 لٹہِ معاف۔ اللہ اکبر۔ یعنی امیُک معنی کیٛاہ گوٚو؟ اگر ژےٚ بار تعدادس اندر گۄناہ آسنَے، اگر ژےٚ واریاہ گۄناہ آسنَے، یِمن گۄناہن کری پروردگار مغفرت ییٚلہِ ژٕ غسل دِکھ۔ اسہِ منٛز چھِ واریاہ حضرات تِم، وہ مردوں سے ڈرتے ہیں، مردوں سے۔ اسہِ چھِ سوال کران أڑۍ، مےٚ وَن حظ ببنٮ۪ن پلون کیٛاہ کرو؟ مےٚ وَن حظ ببہٕ سٕنٛدِس بسترس کیٛاہ کرو؟ بب اوس نہ ژےٚ بب؟ أمۍ سُنٛد بستر، أمۍ سٕنٛدِ بسترس چھُکھا ژٕ وُنہِ کھوژان؟ أمۍ سٕنٛدٮ۪ن پلون چھُکھا ژٕ وُنہِ کھوژان؟ حتیٰ کہ بعض جاین چھُ باضٲبطہٕ یِم حضرات اتہِ ڈیرٕ دِتھ چھِ بیٚہوان، أکِس أکِس چیٖزس چھِ مےٚ گیٖنۍ کڑٕنۍ آگے، آپ لوگ مانو یا نہ مانو، تِکیازِ واریاہ حضرات چھِ تِم، تِم چھِ ونان ہر معاملس منٛز شریعتن کیٛاہ ووٚن۔ ییٚلہِ تِمن سوال یِوان، تِم پرٛژھان، مےٚ وَن حظ، یَتھ معاملس اندر کیٛاہ ووٚن محمد رسول اللہ؟ بعض گٔے تِم، تِم چھِ دَپان، نہ حظ، سٲنِس گامس منٛز چھُنہ یُتھ رٮ۪واج، سٲنِس سماجس اندر چھُنہ یُتھ رٮ۪واج۔ رٮ۪واجن پٔکِو پتہٕ پتہٕ برباد گٔژھِو، محمد عربیَس پٔکِو پتہٕ پتہٕ صلی اللہ علیہ وسلم، واللہ العظیم کامیاب گٔژھِو۔ تہٕ بعض جایَن چھِ أسۍ وٕچھان، یا مےٚ حال حالٕے فون، مےٚ وَن حظ، زَنٮ۪ن کر چھُ کَلہٕ چھَلُن؟ ہو ہو، بِچارٕ قبرِ اندر۔ أمِس سۭتۍ نے پَتہٕے أمِس کیٛاہ معاملہٕ گوٚو، أمِس سۭتۍ نے پَتہٕے أمِس سۭتۍ کیٛاہ مسلہٕ گوٚو، یہِ نے پَتہٕے أمِس کیٛاہ حالات چھُ اَتھ قبرِ اندر۔ أمِس چھا قبرِ اندر، یہِ چھا جنتُک باغ أمِس، کِنہٕ یہِ چھُ جہنمُک گڑھ أمِس؟ أمِس چھا قبرِ چار کھولمُت؟ أمِس چھا قبرِ پٮ۪ٹھ اوٚنمُت؟ أمِس چھا قبرِ اندر دم گوٚمُت؟ یہِ چھا قبرِ اندر حساب و کتاب أمِس لٔگِتھ؟ یہِ چھا فرشتن جواب دِوان؟ اور ژٕ چھُکھ یپٲرۍ سونٛچان، زَنہِ چھلنا کلہٕ کِنہٕ کِہیٖنۍ نہٕ؟ تِمن کیٛاہ واسطہٕ اَتھ کلہٕ چھلنس سۭتۍ؟ یِم ٲسۍ پنڈت حضرات سانہِ کٔشیٖرِ اندر بسان، تِمن اندر ٲسۍ کینٛہہ رسوم۔ اور تِم رسم ژایہِ وارٕ وارٕ۔ کہتے ہیں نا، invasion of armies can be resisted, but the invasion of ideas cannot be resisted. ییٚلہِ تہِ یتھ قومس پٮ۪ٹھ فوجی یلغار چھُ گوٚمُت، ییٚمۍ قومن چھُ دفاع کوٚرمُت، تِم چیٖز چھِ نظرِ گژھان۔ مگر ییٚلہِ انسان سُنٛد فکر گژھِ چینج، ییٚلہِ انسان سُنٛد علم گژھِ بدل، ییٚلہِ انسان سٕنٛدۍ روایات بدلن، أمۍ انسانس چھُنہٕ فکرے تران، بہٕ چھُس اصل میں غٲرن ہٕنٛدۍ طریٖقہٕ فالو کران، بہٕ چھُس نہٕ سُہ طریٖقہٕ فالو کران یُس ہٮ۪تھ آو محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ چھُس نہٕ تِم چیٖز فالو کران۔ تۄہہِ فرمو رسول رحمت صلی اللہ علیہ وسلم، من غسل میتا فأدى فيه الأمانة غفر الله له۔ فرموکھ، اے غسل دِنہٕ وٲلۍ، ییٚلہِ ژٕ غسل دِکھ، یہِ چھِ ژےٚ نِش امانت۔ ژٕ گژھکھ امانت دار آسُن۔ اَمہِ سۭتۍ کیٛاہ کری؟ پروردگار کری چٲنۍ گۄناہ، پروردگار کری چٲنۍ گۄناہ معاف۔ صاحب وول غسلس، أمۍ سٕنٛدۍ کھۄر کٔرۍ قبلس کُن، أمۍ سُنٛد کلہٕ تھوو ہنا تھوٚد پہن۔ بعض بستین اندر چھُ وۄنۍ شعور بیدار گوٚمُت۔ اتھ گرٕ، أمِس گرٕ وٲلِس چھُ أنٛدرٕ کنہِ قٲلیٖن ترٛٲوِتھ سٲرسٕے مکانس، مگر وُنہِ چھُ غسل دیُن۔ اَمہِ ساتہٕ چھُ ونان، وُنہِ أنِو ژادرٕ۔ اَمہِ ساتہٕ چھُ ونان، وُنہِ أنِو ترٛپالہٕ۔ بہتر اوس اَمہِ خٲطرٕ گوٚژھ اکھ لۄکُٹ ٹینٹ آسُن۔ بعض بستین اندر چھِ یِم چیٖز، توے چھُ تۄہہِ سۭتۍ شیئر کران۔ اکھ لۄکُٹ ٹینٹ گوٚژھ آسُن۔ یِتھے پٲٹھۍ سرٛانہٕ پٔٹ گٔژھ بہتریٖن آسٕنۍ، یتھ پٮ۪ٹھ یہِ صاحب تھاوُن، آبُک گوٚژھ انتظام آسُن، اور تمہِ پتہٕ آب تہِ گوٚژھ تیُتھ آسُن، یہِ گوٚژھ نہٕ زیادٕ ٹھنڈٕ تہِ آسُن کِہیٖنۍ۔ مستحب چھُ، یہِ گوٚژھ ہنا گرم آب آسُن، تِکیازِ أمۍ سُنٛد یُس جسم چھُ، اتھ سۭتۍ موتن کیٛاہ چھُ کوٚرمُت، یہِ ہیٚکہِ نہٕ زِندٕ سمجھِتھ۔ حضرت عیسیٰ علیہ السلام، حضرت عیسیٰ علیہ السلام، یِم گُزرے قبرستان کِنۍ، یِمن اوس رۄبن معجزٕ دیُتمُت۔ یِم ٲسۍ مردن زِندٕ کران۔ یہِ ؤنِتھ، "قم بإذن الله"، رۄب سٕنٛدِ حُکمہٕ سۭتۍ گژھ کھڑا۔ یِم گٔے اَکہِ قبرستان کِنۍ۔ یہِ اوس تِہُنٛد معجزٕ۔ یہِ اوس تِہُنٛد۔ یِم گٔے اَکہِ قبرستان کِنۍ۔ مُخٲطِب گٔے أکِس میتس۔ چھا اُہُنٛدے خط؟ مُخٲطِب گٔے أکِس میتس۔ یہِ ؤنِتھ قم بإذن اللہ۔ ییٚلہِ یہِ کھڑا گوٚو، یہِ میت چھُ أمِس سۭتۍ، اوٚتام ٲس یہِ میت، وۄنۍ چھُ یہِ کلام کران۔ اور یہِ چھُ أمِس ونان، یہِ میت، مےٚ وٲتۍ غالباً 6000 ؤری موٚمتِس۔ کوٗتاہ ٹایم؟ 6000 ؤری موٚمتِس۔ مگر مےٚ وَن ژٕ، مےٚ پٮ۪ٹھ گژھِ ہا بیٚیہِ موت واقع؟ یعنی یِتھ پٲٹھۍ مےٚ روح قبض گوٚو، یُس مےٚ تَمہِ ساتہٕ حالات گٔے، ییٚمہِ ساتہٕ مےٚ درد ٲس جسمہٕ کِس انگس انگس، کیا میرے ساتھ پھر وہ ہوگا؟ حضرت عیسیٰ علیہ السلام چھُس اَمیُک سبب پرٛژھان۔ ژٕ وَن اے صاحب، ژٕ کیٛاہ چھُکھ مےٚ یہِ کَتھ وَنان؟ وجہ کیٛاہ، دلیل کیٛاہ؟ اور یہِ چھُ أمِس پَتہٕ پَنٕنۍ کارگُزٲری وَنان، مےٚ گٔے 6000 ؤری موٚمتِس، مگر جسمہٕ کِس انگس انگس چھےٚ موتٕچ دگ۔ اور میں اتنا ڈرا ہوا ہوں، میں اتنا ڈرا ہوا ہوں، میں نہیں چاہتا ہوں مےٚ گوٚژھ بیٚیہِ دوبارٕ تِژھٕے سختی گژھٕنۍ، یہِ سختی مےٚ تَمہِ ساتہٕ آیہِ، ییٚلہِ مےٚ روح قبض گوٚو۔ ہم کس چیز کے انتظار میں ہیں اور پتہ ہی نہیں، اَسہِ چھُنہٕ معلوٗمٕے حضرت عزرائیل کر یی اَسہِ اور سون روح کر یی قبض، سون روح کر یی قبض کرنہٕ۔ تو میانیو عزیزو، غسل چھُ بالکل، اتھ منٛز چھُ أسۍ اکھ چیٖز کران، ییٚمہِ ساتہٕ أسۍ دورِ جدید کِس واش روٗمس اندر چھِ آسان، اور سارنٕے چھُ اکثر، مےٚ تہِ چھُ تہٕ تۄہہِ تہِ چھُ، بیت الخلا، تنہائی کا گھر، یہِ کتہِ چھُ آز؟ ہے ؤنِو حض، گرن منٛز چھُنا؟ بقدرِ ضروٗرت تھاوو یہِ۔ بعض گرن اندر چھُ 10 چھُ روٗم، 10 چھُ بیت الخلا، 10 چھُ بیت الخلا۔ امہِ سۭتۍ کیٛاہ گوٚو؟ رسول رحمت صلی اللہ علیہ وسلم فرمو، یِم بیت الخلا چھِ آسان، یِم چھِ جناتن ہٕنٛدۍ ٹھِکان تہٕ گرٕ آسان۔ ییٚلہِ تُہۍ اور ٲسِو، تُہۍ ٲسۍزیو دعا منٛگان، اللہم انی اعوذ بک من الخبث والخبائث۔ پران چھُوا؟ ہاں؟ کتہِ چھُو پران؟ تُہۍ ہے چھُو آسان گٮ۪وان گٮ۪وان اژان باتھ روٗمن اندر۔ تُہۍ ہے بٲتھ ونان ونان، تُہۍ ہے ریکارڈ، 60 وُہر بُزرگ تہِ چھُ ریکارڈ آسان ونان۔ اگر ٹرینڈنگ کانٛہہ ریکارڈ آسہِ، أمِس تہِ زیٚوِ پٮ۪ٹھ یی آسان تہٕ یی ونان وژان، باتھ روٗم اژان۔ پتہٕ چھُو کلس پیٖرن کھسان، پیٖر صٲب، ہُہ حض گوٚو تہٕ یہِ حض گوٚو۔ ژےٚ چھُے ٹھِکانہٕ جِناتو ترٛوومُت پرٛٮ۪تھ کمرس اندر۔ جِنات چھِ چٲنِس بڑس واریاہ زیادٕ قریب۔ یہِ کٔرِنَے سرحد مقرر محمد رسول اللہ۔ ییٚلہِ ژٕ دعا پرکھ، اللہم انی اعوذ بک من الخبث والخبائث، یہِ چھُے علاج دِوان محمد رسول۔ یہِ چھُنہٕ خیالی چیٖز کینٛہہ، وہاں جنات تو ہوتے ہیں، اس لیے میرے نبی نے فرمایا۔ ژٕ پرکھ یہِ دعا اور اتہِ آسکھ نہٕ واریاہ ٹایمس روزان کینٛہہ، ییٖژاہ بقدرِ ضروٗرت کوٗشش آسکھ کران، مےٚ گوٚژھ نہٕ باتھ روٗمس اندر زیادٕ ٹایم لگُن۔ ژٕ کیٛاہ کران؟ اکھ گٔیو شیو کرُن اوس گۄڈٕنیتھٕے گۄناہ، مگر ژٕ چھُکھ یہِ کٲم تہِ أتی کران۔ ژٕ چھُکھ ڈاے تہِ کلس أتی دِوان، ژٕ چھُکھ ڈاے تہِ ریشس أتی دِوان، ژٕ چھُکھ گنٹہٕ واد أتی گُزاران، یُس جِناتن ہُنٛد ٹھِکانہٕ چھُ۔ اور یِم چھِ ژےٚ پٮ۪ٹھ حملہٕ آور گژھان اور ژےٚ چھے نہٕ پتہٕے لگان۔ یِم چھِ چانٮ۪ن، گژھ پرٛژھِو عام مستوراتن، وہ نماز ہی نہیں پڑھتی ہے۔ مےٚ پرُژھ کہِ مستوراتو، مولوی صٲب، مےٚ حض چھُ مسلہٕ، بہٕ چھَس نہٕ ہٮ۪کان باوضوٗ روٗزِتھ کینٛہہ۔ یُتھُے بہٕ وضوٗ کراو، مےٚ حض چھُ اکھ بٮ۪مٲرۍ گٔمٕژ لاحق۔ بعض چیٖز چھِ تِم، شرمہِ مارِ چھُنہٕ ہٮ۪کان یِم مستورات کٲنٛسے ؤنِتھ۔ یُتھُے نماز ہٮ۪وان پرٕنۍ، یِمن چھُ وضوٗ پھٹان۔ یِتھۍ معاملات چھِ۔ اکثر وٕچھِو تُہۍ یِم معاملات۔ اور یِم بٮ۪مارِ چھُ آسان یِمن مستوراتن کمر پھٕٹرومُت۔ یِم چھِ ڈاکٹرن تہِ گژھان، تتھ چھِ أسۍ ونان أسۍ وایٹ ڈسچارج۔ یِم چھِ بعض ڈاکٹرن تہِ گژھان، ڈاکٹر تہِ دِوان ساسہٕ بٔدِس یہِ حض دوا، مگر فرق چھُنہٕ کِہیٖنۍ۔ مگر اصل چھُ معاملہٕ آسان، یِم چھِ جِناتن ہٕنٛدٮ۪ن قبضن اندر آمٕتۍ۔ چھِ حض کِنہٕ نہ؟ بعض حضرات چھُ اَسہِ منٛز وُنہِ تہِ، وُنہِ دَپان، ہتھ حض جِنات کَتہِ؟ ہتہِ حض؟ مےٚ چھُ یِتھۍ، یہِ پیٚیہِ مےٚ ضِمنن کَتھ یاد، یِتھۍ مجلِس منٛز چھُ اکھ صٲحِب بِہِتھ۔ جب بھی اس نے مجھے یہ بات کہی تو پھر میں رونے پہ مجبور ہو گیا ہوں۔ دوٚپُن، اکھ ٹایم گوٚو میانہِ زندگی اندر، یُس تہِ بہٕ لباس اوسُس پننہِ گرٕ واجنہِ انان، سُہ لباس اوس بیٚکہِ دۄہ ژٔٹِتھ آسان۔ تُہۍ چھِو حض بوزان؟ ہے، یہِ نہ حض چھُنہٕ رسول رحمت صلی اللہ علیہ وسلم دورُک واقعہ کینٛہہ، یہِ چھُ دورِ جدیدُک واقعہ اور چانہِ بستی ہُنٛد واقعہ۔ ییٚلہِ تہِ أسۍ لباس ٲسۍ انان، سُہ حض اوس ژٔٹِتھ آسان۔ پھر مےٚ کیٛاہ حض کوٚر؟ مےٚ کوٚر رجوع الی اللہ، مےٚ کوٚر پروردگارس کُن رجوع۔ منٛگہٕ منٛگ کٔرٕم تس پروردگارس، حفاظت منٛگم تس پروردگارس، تٔمۍ پروردگارن دِژنم حفاظت۔ اس لیے میانیو عزیزو، یہِ دعا گٔژھۍ أسۍ پرٕنۍ۔ یِم دعا گٔژھۍ أسۍ پننہِ زندگی ہُنٛد جُز بناوٕنۍ۔ بہرحال، غسل چھُ میتس، أمِس کرو کھۄر کوکُن، تھوڑا تھاوُن کھڑا۔ مےٚ یُس مسلہٕ اوس ونُن، سُہ گوٚو یہِ، ییٚلہِ أسۍ اتھ باتھ روٗمس منٛز چھُ اژان، ییٚتہِ أسۍ آب چھُ ایویلیبل آسان، ییٚلہِ أسۍ استنجا کرنٕچ ضروٗرت چھُ آسان، أسۍ چھِنہٕ اورٕ میٚژ ژانان۔ یاد تھٲیِو مسلہٕ، میٚژ چھِ شریعتس اندر گۄڈٕنِچ اہمیت، گۄڈٕنِچ امپارٹنس، مگر کر؟ تیٚلہِ ییٚلہِ نہٕ آب آسہِ۔ تیمم چھِ أسۍ تتٮ۪نٕے کران، ییٚلہِ نہٕ میانیو عزیزو آب آسہِ۔ وُنہِ چھِ ژےٚ آب، ژٕ چھُکھ نہٕ پننِس باتھ روٗمس منٛز یہِ میٚژ ژانان، تِکیازِ کیٛاہ چھےٚ ضروٗرت؟ پانی تو آلریڈی ہے، ژٕ سپدکھ اَمہِ سۭتۍ پاک۔ اس لیے وُنہِ تہِ چھِ، ییٚلہِ أسۍ میت انون، ییٚلہِ غسل کرن وول أمِس غسل چھِ یِوان دِنہٕ، أمِس آوان ییٚلہِ ژٕ بِچھاوان، أمۍ سٕنٛدِ سترُک تھاوکھ خیال۔ یاد تھٲیِو، مردٕ سُنٛد ستر چھِ فرام نیول، یعنی تنہِ پٮ۪ٹھٕ یوکُن تھٲیِو نظر، یِمن کۄٹھٮ۪ن تام، کۄٹھیو بۄن کُن۔ یہِ چھُ مردٕ سُنٛد ستر۔ اور اصوٗل تھٲیِو یاد، یہِ ستر گوٚژھ نہٕ مےٚ نہ چاہتے ہوئے، یہِ گوٚژھ نہٕ مےٚ پننہِ زندگی اندر زٕہٕنۍ تہِ کھولُن۔ فرمووُکھ، یُس کٲنٛسہِ ہٕنٛدِس سترس متعمداً وٕچھِ، تس پٮ۪ٹھ لعنت۔ تس پٮ۪ٹھ یُس کٲنٛسہِ پنُن ستر ہایہِ، اس پر بھی اللہ کی لعنت۔ اور جوانن ون، شریعتن ونیانو، تُہۍ ٲسۍزیو گۄڈو ہیوٚر اِزار تھاوان۔ تھووُ ما؟ ییٚلہِ انگریزن لٲج کِٹھۍ، ژےٚ تہِ لٲجِتھ کِٹھۍ لاگٕنۍ۔ اور پتہٕ وٕچھوکھ تُہۍ، اللہ تعالیٰ کٔرِنۍ رحم، بٔڑۍ، یِم چھِ بٔڑۍ بب تہِ، رٮ۪تہٕ کول آو تہٕ بٔڑۍ ببس تہِ کِٹھۍ لٲگِتھ آسان۔ ارے بھائی، شرم کرو، ژٕ بزرگ چھُکھ، ژٕ جوان چھُکھ، ییٚلہِ ژےٚ حیا وٕنکیٚنس آسی، تیٚلہِ کر آسی ژےٚ حیا؟ اس لیے یہِ چیٖز تھاوو ہمیشہِ پردس اندر۔ اور ییٚلہِ یہِ میت آسہِ، أمِس تہِ کرو باضٲبطہٕ ییٚتہِ پٮ۪ٹھٕ اوٚتَتھ تام، أمِس کرو ستر، أمِس کرو، تھاوون پردس اندر۔ اور گۄڈٕنیُک چیٖز، أمۍ سٕنٛدِ یتھ یٔڈ دِمو پریس۔ یہِ چھِ سٲنۍ حقیٖقت۔ اے انسان، ژےٚ کتھ پٮ۪ٹھ چھُے تکبر؟ ژٕ کٕمن چیٖزن پٮ۪ٹھ چھُکھ تکبر کران؟ اگر یہِ پیشاب چھُے ژےٚ بند گژھان، یہِ پاخان چھُے ژےٚ بند گژھان، تو مرنے پہ آ جاتا ہے، تو مرنے پہ آ جاتا ہے۔ اس لیے امہِ ساتہٕ أمِس کٔرۍزیو پریس، یُس تہِ ناپٲکی نیرِ نٮ۪بر، یہِ چھٔلۍزیو أمِس آبہٕ سۭتۍ۔ اور یہِ گژھِ غسل دِنہٕ وٲلِس بذات خود پتہ آسٕنۍ۔ اور پھر سے میں کہتا ہوں، یہِ غسل دِنہٕ وول، أمۍ سُنٛد من کوتاہ گژھِ مضبوٗط آسُن، أمۍ سُنٛد مزاج کوتاہ گژھِ مضبوٗط آسُن۔ یہ کوئی آسان بات نہیں۔ بیٚکہِ سٕنٛدِس پاخانس نظر ترٛاوٕنۍ اور امیُک یُس یہِ بدبو چھُ، یہِ واتہِ أمۍ سٕنٛدِس دٮ۪ماغس تام تہٕ یہِ برداشت کرُن، یہ ہماری حقیقت ہے، یہِ چھِ سٲنۍ حقیٖقت۔ اور یہ برداشت کر رہا ہے، یہِ تھٲیِو تُہۍ ذہنس اندر خیال، یہِ چھُ یہِ برداشت کران۔ اس کے بعد پانی کا استعمال اور پہلے اس کا استنجا۔ ییٚلہِ أسۍ باتھ روٗم پانہٕ اژان، أسۍ کیٛاہ کران گۄڈٕنیتھ؟ أسۍ مومن چھِ آسان، مُسلمانس چھِ آسان پٲکی تہِ تہٕ صفٲیی تہِ۔ بہٕ ونو تۄہہِ اکھ، شاید میں پہلے بار کہہ رہا ہوں، ایک لطیفہ سناؤں آپ کو۔ ییٚلہِ بہٕ پران اوسُس پرائمری سکوٗلس، أکِس بچی گوٚو اَسہِ تصرُف، بچی گوٚو تصرُف۔ ییٚلہِ أمِس یہِ قٲبض گوٚو، وۄنۍ آیہِ اُستاد اَننہٕ، تَتہِ اوس اکھ عالم تہِ، اللہ تعالیٰ کٔرِنۍ تِمن حفاظت۔ اگر أسۍ آز ییٚتہِ یِمن جاین چھِ، پٔتۍ کِنۍ چھِ اَتھ علماہن ہُنٛد اَتھٕ، پٔتۍ کِنۍ چھِ اَتھ، پٔتۍ کِنۍ سانٮ۪ن اُستادن ہُنٛد اَتھٕ۔ عرشِ والیا میانٮ۪ن اُستادن کر مغفرت۔ یِم زِندٕ چھِ، پروردگارا تا دیر تھاوُکھ، تا دیر تھاوُکھ تِم سلامت، تِہُنٛد سایہِ تھاو اَسہِ موٗجوٗد۔ اُستادو منٛز آیہِ اُستاد اَننہٕ۔ اَتھ منٛز اوس اَکھ اُستادا، أمِس ٲس لوٗر تَگان وایِنۍ۔ دوٚپُکھ، "أنِوُن فلٲنی اُستاد۔" ییٚلہِ یہِ اُستاد اوٚنُکھ نا، أمۍ کوٚر روب أمِس بٔچی۔ أمۍ بٔچی ووٚن أمِس واپس، "مےٚ چھُ پتہ ژٕ کُس چھُکھ۔" کیٛاہ چھِ وَنان؟ اس سے پہلے ڈرتی تھی، "مےٚ چھُ پتہ ژٕ کُس چھُکھ۔ أمۍ دوٚپ، "ژےٚ چھے نا پتہ بہٕ کُس چھُس؟" دوٚپمَس، "آ، مےٚ چھُ پتہ ژٕ کُس چھُکھ۔ ژٕ چھُکھ سُے یُس صُبحٲے واش روٗم گوٚو، صابن مٔتھِن بٕتھِس، شیو کوٚرُن تہٕ کرٛیٖم مٔتھٕس، درٛاو پتہٕ سکوٗل، مگر استنجا کوٚرُن نہٕ کِہیٖنۍ۔ اس لیے میں ایسے لوگوں سے ڈرتی نہیں ہوں۔ بہٕ چھَس نہٕ ناپاکَن کھوژان۔" تۄہہِ چھا کَتھ تَران سَمجھَس؟ اَتھ ٲسۍ لگ بگ 50 کِلوٗمیٖٹر یا 30 کِلوٗمیٖٹر فرق دوٗر۔ یعنی جِناتن ہُنٛد تُہۍ وٕچھِو پرواز تہِ، نظر تہِ۔ سا میانیو عزیٖزو، یِمن چیٖزن ہُنٛد تھاوو أسۍ خیال۔ استنجا کروس اور وضو کروس، بس خٲلِص یُس یہِ رَس چھُ، اَتھ منٛز ترٛاوو نہٕ آب، ٹپکاوو نہٕ کینٛہہ، ٲسس منٛز ٹپکاوو نہٕ آب کینٛہہ، کَنن منٛز ٹپکاوو نہٕ آب کینٛہہ۔ یِتھے پٲٹھۍ یِتھ پٲٹھۍ أسۍ وضو چھِ کران اور تاخیر کرو نہٕ اَتھ منٛز کینٛہہ۔ آرام سان دِمو أمِس غسل، میانیو عزیٖزو۔ بہرحال، ییٚلہِ وضو گوٚس، اَمہِ پتہٕ آب ترٛاووس اور اَتھ آبَس اندر آو اَسہِ وننہٕ، بیری کے پتے ڈالنا یا تھوڑی سی خوشبو ڈالنا، سُہ ترٛٲیزیو اَتھ، یہِ واتہِ أمۍ سٕنٛدِس بدنس تام اور تُہۍ روٗزِو غسل دِوان أمِس۔ أمِس آسن اکھ اکھ قطرٕ بۄن وسان، اکھ اکھ قطرٕ بۄن وسان، اکھ اکھ قطرٕ بۄن وسان۔ یِتھے پٲٹھۍ آسن چانہِ جسمہٕ پٮ۪ٹھے غسل دِنہٕ والہِ اکھ اکھ گۄناہ بۄن وسان، اکھ اکھ گۄناہ بۄن وسان۔ ژٕ روز أمِس غسل دِوان۔ بہرحال، باقٕے یُس تفصیٖل چھُ، سُہ چھُ اَسہِ پتہٕ یِتھ پٲٹھۍ أسۍ غسل چھِ دِوان۔ میانیو عزیٖزو، کوٗشِش کرو أسۍ سٲری یِم چیٖز کرنٕچ، ییٚلہِ أسۍ گرس منٛز یِم چیٖز گژھن اور اَسہِ گژھِ شریعتس پٮ۪ٹھ پکُن، شریعتس پٮ۪ٹھ پکُن بالکل آسان۔ ییٚلہِ أمِس غسل مۄکلاوو دِتھ، پتہٕ چھِ أسۍ کوٗشِش کران فضوٗلس منٛز آب ترٛاوان۔ آب چھُ رۄب سٕنٛز نعمت۔ یِمن علاقن اندر آب چھُنہٕ کِہیٖنۍ، چٮ۪نُک آب، تِمن پرٛژھِو آبس کیٛاہ چھُ قۭمتھ۔ آبس کرو قدر۔ أسۍ ونو نہٕ لٲن چھِ لاگان، ول ژٕ تہِ ترٛاو آبہٕ نٲر، ژٕ تہِ ترٛاو آبہٕ نٲر، ژٕ تہِ ترٛاو۔ رٮ۪واج تہٕ رسم چھُنہٕ کِہیٖنۍ، بلکہِ اَمے ساتہٕ اگر ضروٗرت آسہِ کٲنٛسہِ، ییٚمہِ ساتہٕ غسل أمِس دِوان آسو، اَمہِ ساتہٕ ترٛاوو أسۍ آبہٕ نٲر، کیٛاہ آسہِ ترٛاوٕنۍ۔ اور اَتٮ۪ن چھُ أسۍ ییٚمہِ ساتہٕ بھیٖڑ کران، ہتہٕ بٔدۍ لُکھ یِوان۔ نہ، نہ، کوٗشِش کرو، أمِس کرو پردٕ۔ اور اَمہِ پتہٕ چھُ أمِس، أمۍ سٕے میتس أسۍ، میانیو عزیٖزو، کفنہٕ ولان۔ شریعتن تھوٚو اَسہِ باضٲبطہٕ یہِ چیٖز ہٲوِتھ کہِ کفنہٕ کِتھ پٲٹھۍ ؤلِو۔ مردٕ سُنٛد کفنہٕ خٲلی ترٛےٚ چیٖز، یِم چھِ سِمپل ترٛےٚ کپر کھنجہِ۔ نمبر 1، اِزار۔ نمبر 1، یزار نہٕ کینٛہہ، یزار کوٚر اَسہِ کٲشرٮ۪و ایڈ۔ اَتھ وَنان اِزار۔ کیٛاہ چھِ وَنان؟ اِزار۔ یہِ کیٛاہ چھُ؟ یہِ چھُ، باو چھُ وَنان، ییٚتہِ پٮ۪ٹھ تہِ ہٮ۪کو ترٛٲیِتھ، کوٹھیو بۄن، یہِ حظ گۄڈو ہیوٚر تام۔ باو چھُ وَنان، ییٚتہِ پٮ۪ٹھ ہٮ۪کو ترٛٲیِتھ، گۄڈو گۄڈن تام، گۄڈو ہیوٚر تام۔ یِتھ پٲٹھۍ أسۍ اِزار چھِ زِندگی اندر، اگر تُہۍ آز تہِ وٕنکیٚس تہِ وٕچھو، اور شرعی لباس چھُ یِہوٚے، اَتھ ٹیپ دِمو نہٕ کینٛہہ۔ شرعی لباس کیٛاہ چھُ؟ اَتھ ٹیپ دِمو نہٕ کینٛہہ، اَتھ سٕژن لاگو نہٕ کینٛہہ، الا کہِ اگر کٲنٛسہِ کوٚرمُت آسہِ مسنوٗن، وَنو نہٕ تَتھ کینٛہہ، سُہ تہِ چھُ جٲیِز۔ اگر کٲنٛسہِ، بعض علاقن منٛز چھُ باضٲبطہٕ اِزار بناوان، میانیو عزیٖزو، مگر مسنوٗن کفنہٕ وَنو نہٕ تَتھ کینٛہہ۔ مسنوٗن کفنہٕ وَنو نہٕ تَتھ، ییٚتہِ پٮ۪ٹھ اوٚتَتھ تام۔ دوٚیمِس ژادر چھَس، اَتھ چھِ وَنان قمیٖض، اور یہِ قمیٖض چھُ ییٚمہِ پٮ۪ٹھٕ کوٹھیو بۄن تام۔ اور ترٛیٚیِم ژادر چھِ، اَتھ چھِ وَنان لِفافہ۔ کٲشِر پٲٹھۍ ؤنۍتوس لِفافہٕ یا ژادر۔ یہِ ژادر چھِ ییٖژاہ زیٖٹھ ترٛاوٕنۍ، اَتھ گژھِ اَکہِ پٮ۪ٹھٕ بیٚکِس تَہہ کھسُن اور ترٛےٚ گنٛڈ، کَلَس پٮ۪ٹھ اَکھ، ییٚتٮ۪ن اَکھ تہٕ کھۄرَن پٮ۪ٹھ اَکھ۔ زٕ چیٖز چھِ سانٮ۪ن مستوٗراتَن علاوٕ۔ اَکھ ترٛاوو أمِس کَلَس پٮ۪ٹھ خِمار، یعنی کَلٕچ دٔج اَکھ۔ مستوٗراتَن گژھِ یہِ مسلہٕ پتہ آسُن، أمۍ سُنٛد مَس اَنو برٛونٛہمہِ طرفہٕ، سیٖنَس پٮ۪ٹھ تھاوو أمۍ سُنٛد مَس، اور أمۍ سٕنٛدِس کَلَس پٮ۪ٹھ ترٛاوو یہِ خِمار، اور بیٚیہِ چھُ آسان سیٖنہٕ بنٛد اَکھ، یہِ چھُ اضافہٕ، یہِ چھُ شرعی لباس۔ اور اَمہِ پتہٕ شریعت کیٛاہ چھُ اَسہِ ہدایات دِوان میت دفن کرنُک؟ میتہٕ پتہٕ یُس اہم مسلہٕ مےٚ بیان چھُ کرُن، اور بہٕ چھُس کوٗشِش کران بہٕ گوٚژھُس توٚتَن واتُن، سُہ گوٚو یہِ، تعزیت کِتھ پٲٹھۍ چھُ اَسہِ کرُن؟ جس میں ہم بہت سارے خطائیں کرتے ہیں۔ اللہ تبارک و تعالیٰ دِیِن اَسہِ وننہٕ بوزنہٕ پتہٕ عملہِ ہُنٛد توفیق۔ الحمد لله رب العالمين والعاقبة للمتقين، الصلاة والسلام على نبينا مولانا محمد وعلى آله وصحبه أجمعين. جزى الله عنا محمدا صلى الله عليه وسلم ما هو أهله. یا اللہ فی تقصیرات، خدایا حل کل مشکلات، پروردگارا سٲنۍ گۄناہ کر معاف۔ یہِ چھُ بچہِ اکھ ییٚتہِ نٮ۪بر یِمُت، تَس چھُ آپریشن، تٔمۍ سٕنٛدِ خٲطرٕ دُعا کَرُن۔ پروردگارا سٲنۍ خطا کر معاف۔ الہ العالمین سانٮ۪ن بیمارن دِ شفا، رب العالمین سانٮ۪ن بیمارن دِ شفا۔ أکۍ صٲحبن چھُ پروردگارا چٲنِس گرس 500 رۄپیہِ سوٗزمٕتۍ۔ الہ العالمین اِہنٛدٮ۪ن بیمارن تہِ دِ شفا، رب العالمین اِہنٛدٮ۪ن مرضن تہِ دِ شفا۔ الہ العالمین اِہنٛدِ گرٕ اندر یِم گُزرٲومٕتۍ تِمن کر مغفرت۔ الہ العالمین بیٚیہِ تہِ چھُ سوٗزمُت کینٛہہ پونٛسہٕ، الہ العالمین تِہنٛدٮ۪ن ارواحن تہِ مغفرت، رب العالمین تِہنٛدٮ۪ن بیمارن شفا۔ ربا یتھ بستی اندر چھُ اکھ بچہِ بیمار، تس کر شفا، شفاتِ کاملہ عاجلہ کرُس عطا، شفاتِ دائمہ مستمرہ کرُس عطا۔ ربا سانٮ۪ن ارواحن تہِ کر مغفرت۔ رب العالمین یِم حالہ حالے گُزرے تِمن تہِ کر مغفرت۔ یُس مول موج گُزریومُت تِمن تہِ کر مغفرت۔ یُس بیٚنہِ بوے گُزریومُت تِمن تہِ کر مغفرت۔ الہ العالمین میانٮ۪ن ارواحن تہِ کر مغفرت۔ الہ العالمین یِم دوٗرِ دوٗرِ پٮ۪ٹھ یِوان، یۄس یہِ حاجت تس تہِ روا۔ رب العالمین یۄس یہِ حاجت تس تہِ روا۔ الہ العالمین سٲنۍ حاجت کر روا۔ کورِ مالٮ۪ن کر سٲری سامہٕ عطا۔ عیال بارن کر دستگیری، نرِ مزوٗرن کر دستگیری۔ رب العالمین سٲنِس نارس کر گُلزار۔ ربا سانٮ۪ن گرن اندر چھِ بیمار، مےٚ تہِ چھِ گرس اندر بیمار۔ ربا تِمن تہِ کر شفا، ربا تِمن تہِ کر شفا۔ بے اولادن سوز اولاد، یِمن اولاد دِتِکھ تِمن کر حفاظت۔ بے روزگارن کر روزی عطا، یِمو بچو امتحان دیُتمُت تِم کرُکھ کامیاب۔ رب العالمین تِم کرُکھ کامیاب۔ یِمو سوالِ دعا خٲطرٕ رب العالمین تِہنٛدٮ۪ن بیمارن تہِ دِ شفا، رب العالمین تِہنٛدٮ۪ن مرضن تہِ دِ شفا۔ الہ العالمین یِم آستان یِم بستی اندر بحالتِ ایمان گُزریمٕتۍ تِمن کر مغفرت۔ ربا سانٮ۪ن ارواحن کر مغفرت، رب العالمین سانٮ۪ن ارواحن کر مغفرت۔ ربا سون یہِ دعا کرُن تھاو قبول۔ ربنا تقبل منا إنك أنت السميع العليم برحمتك يا أرحم الراحمين.